اور وہ آپ کو بولیں گے کہ آپ نے دہی کہاں سے منگوائی تھی، تب آپ بولیں گے قٲدر گوٗرۍ سُنٛد نیٚچوٗ، سُنٛد نیٚچوٗ عاقب گوٗر، نِو جنریشن آنٹرپرینر، تِمن نِش گٔژھِو تہٕ تِم چھِ یہِ بَناوان۔ خیبرٕ کھۄتہٕ چھِ یہِ لاکھ بہتر، اَتھ چھَنہٕ کٕہٕنۍ مِلاوَٹھ۔ اَسہِ چھَنہٕ کمپیئر کَرُن کُنے کمپنی سۭتۍ لاکھ، مگر لگ بگ خیبرٕ کھۄتہٕ چھِ یہِ واریاہ ٹیسٹی۔ شُکریہ جناب، شُکریہ۔ یُس یہِ کٲڈ کرٛافٹ گولڈ دہی چھِ، قٲدر گوٗرٮ۪ن نیٚچوٗ سُنٛد نیٚچوٗ عاقب صٲب، ناو کوٚر أمۍ روشن سانہِ گامُک، خاص کر گرٕ والٮ۪ن ہُنٛد۔ تہٕ أمِس ٲسۍ بچپنس منٛز ونان، یہِ کرِ نہٕ کِہیٖنۍ، مگر یہِ درٛاو نٔو جنریشن آنٹرپرینر۔ ہُتھ کِنۍ چھُ میون دوس، کالر گوٚو کھڑا۔ ییٚلہِ أسۍ کتھ کران چھِ قٲدر گوٗرنِس نیٚچوٗ سُنٛد نیٚچوٗ عاقب صٲبٕنۍ، سُہ چھُ مےٚ دوس، چوٗنٛکہِ تُہۍ چھِو پتہٕ ونان قٲدر گوٗر کیٛازِ چھُکھ ونان؟ تٔمۍ کوٚر سون ناو روشن، خٲلی گرٕکٮ۪ن ہُنٛدُے یوت نہٕ کینٛہہ، حٲجنُک ناو۔ برونٛہہ ٲسۍ مےٚ ونان گرِکۍ، اَکٕے برکت چھِ، گامہٕ نیران دۄد، سُہ تہِ چھُ واتان شہر۔ تٔمۍ کوٚر تی، یُس تٔمۍ برینڈ کوٚر یوگٲٹُک لانچ، خاص کر تَتھ منٛز چھِ یوگٲٹ سپیشلٹی۔ وۄنۍ لوٚگ سُہ آرڈر دِنۍ شہر باقین ڈسٹرکن منٛز۔ بہٕ ہاوو تۄہہِ، چوٗنٛکہِ یہِ چھُ درٛامُت، یہِ سَمکھیو مےٚ ییٚتہِ سُملہٕ، بہٕ درٛایَس گرٕ تہٕ دوٚپمَس، نہ، اَسہِ ٲسۍ وَنان ڈاکِمٮ۪نٛٹ۔ اگر تُہۍ یَپٲرۍ وٕچھِو، کولڈ دہی۔ کولڈ دہی، کٲڈ کرٛافٹ، یہِ چھا یوگٲٹ کِہیٖنۍ؟ نہ، یہِ چھِ کولڈ دہی، یہِ چھِ خانٛدرَس خٲطرٕ آسان سپیشل۔ تیٚلہِ گوٚو نا ٹیسٹ کَرُن۔ ژٕ کَر یَتھ ژھَپھ کیمرا۔ تُہۍ وٕچھِو گۄڈٕ برینڈِنٛگ کِژھ صاف سُتھرٕ چھِ یِوان آمٕژ کرنہٕ۔ یَپٲرۍ ٹیگ ہنا لگٲیِتھ، پرٛایز ہنا، ڈیٹ چھِ لگٲیِتھ۔ یَپٲرۍ چھِ برینڈِنٛگ بیٚیہِ کٲڈ کرٛافٹ کولڈ دہی۔ بَڑٕ زبردست۔ یہِ اوس مےٚ وَننٕچ کَتھ کہِ ییٚلہِ سانہِ گامو منٛز یِتھۍ آنٹرپرینر نیران، یِم پَنُن پرٛوڈَکٹ، شہرُک کَتہِ وَسہِ ہے گام پرٛوڈَکٹ نیرِ؟ تہٕ وَننٕچ کَتھ چھَم یِہوٚے، یِہُنٛد نمبر چھُ ڈِسکرِپشَنَس منٛز تہٕ ویٖڈیوَس منٛز تہِ دِتھ۔ اگر تۄہہِ یِتھۍ پرٛوڈَکٹ خانٛدرَس خٲطرٕ سپیشلی ضوٚرَتھ چھُو، تُہۍ ہیٚکِو کنٹیکٹ یِمَن کٔرِتھ۔ پرٛوڈَکٹ چھُ مےٚ ٹیسٹ کَرُن، تُہۍ وٕچھِو کوٗتاہ یَلو کَلَر چھُ۔ دوٚب۔ دوٚب مطلب؟ دوٚب۔ ہے، وَلہ ہن۔ یِتھ پٲٹھۍ دوٚب، یِتھ پٲٹھۍ۔ ہے، وَلہ۔ یہِ ہیٚکِو تُہۍ کالٹی چیک کٔرِتھ، یہِ کوٚر مےٚ دوٚبہٕ کٲڈ۔ یہِ چھَنہٕ ؤسِتھ پٮ۪وان کِہیٖنۍ، مطلب، یہِ چھِ کالٹی وَنان۔ یہِ کوٗتاہ چھِ، اَتھ کیٛاہ، مےٚ چھِنہٕ أمِس ٹٔرٕم پَتہ کینٛہہ، مگر 100% آرگینِک۔ آرگینِک چھا؟ آ، 100%۔ مطلب، یہِ چھا گاوَن یوٗتاہ تہِ اَسہِ دۄد چھُ نیران حٲجنہِ، سُہ کَران شہرَس، آ، ہاں؟ بیٚیہِ سُہ تہِ موٚٹ موٚٹ۔ اَکٕے برکت حظ نیران گامَس دۄد، سُہ تہِ چھُ واتان شامَس شہر۔ پرٛانیو مےٚ کہاوت ؤنمٕژ، گَرِکۍ ٲسۍ مےٚ یِہوٚے کَتھ وَنان۔ تہٕ with this thing, I will just have a bite. اوہ، بڑھیا یار، میٹھی دہی جو ہے نا، میٹھی دہی، ہم کہیں گے گولڈن دہی، ویسی ہی ہے۔ I will highly recommend you this product. شادیوں کا سیزن آ رہا ہے، اگر تۄہہِ خانٛدرَس خٲطرٕ آرڈر چھُو ضوٚرَتھ، تُہۍ ہیٚکِو عاقب صٲبَس کنٹیکٹ کٔرِتھ، یِہُنٛد کنٹیکٹ نمبر چھُ دِتھ۔ پَتہٕ اگر تۄہہِ حٲجَن لوٚگوُ چکر، قٲدر گوٗرنہِ دُکان پٮ۪ٹھ کھیٚیِو نہٕ گولڈ دہی کِہیٖنۍ، تیٚلہِ حٲجَن آوٕے کیٛازِ؟ یہِ ؤنِو مےٚ۔ نارتھ کشمیٖر تہٕ سینٹرل کشمیٖرَس چھُ فری ڈیلیوری، تۄہہِ چھُو آرڈرٕے یوت دیُن تہٕ ڈیلیور گژھِ۔ کہِ یِم درٛاے آز، یِمَن چھِ أسۍ گژھان پِرباغ آز، پِرباغ۔ پِرباغ چھا گژھُن؟ یِمَن چھُ پِرباغ آز آرڈر، تُہۍ ہیٚکِو ؤنِتھ آرڈر یَپٲرۍ۔ یِم کۭتیٛاہ ڈَبہٕ چھِ؟ یِم چھِ وٕنکیٚس 300 گِلاس، صُبحَس چھِ بیٚیہِ یِمَن 300، یِمَن چھِ دۄن دۄہَن فنکشن۔ جو بھی آپ کے مہمان آ رہے ہیں، ہم جانے جاتے ہیں مہمان نوازی کی نام سے، آپ ان کو ہاسپٹیلٹی دے سکتے ہیں اس دہی کے ساتھ، اور وہ آپ کو بولیں گے کہ آپ نے دہی کہاں سے منگوائی تھی، تب آپ بولیں گے قٲدر گوٗرۍ سُنٛد نیٚچوٗ، سُنٛد نیٚچوٗ عاقب گوٗر، عاقب صٲب، سُہ چھُ آنٹرپرینر، نِو جنریشن آنٹرپرینر، تِمن نِش گٔژھِو تہٕ تِم چھِ یہِ بناوان۔ کٲڈ کرٛافٹ گولڈ دہی، ہایلی ریکمینڈ۔ یَپٲرۍ چھِ أسۍ برادر، یِمو وٕچھ حظ بہٕ یہِ زامُت دۄد کھٮ۪وان، تہٕ یِمو دوٚپ عاقب صٲبَس، نہ، اَسہِ کھٮ۪ناو ییٚتی وَتہِ پٮ۪ٹھَے۔ یہِ چھُ خدا کی قسم ریئل رِوِو۔ تُہۍ ؤنۍتو مےٚ، کیُتھ دۄد چھُ یہِ؟ زبردست، یہِ چھُ واریاہ اَصٕل، واریاہ اَصٕل۔ آرڈر منٛز پیوٚو اَکھ پیٖس تۄہہِ دیناوُن، کیٛازِ؟ وۄنۍ آو تُہۍ کھیٚنہِ۔ یہِ چھُ پیور دۄد۔ پیور دۄد۔ واریاہ پیور دۄد۔ یہِ چھُ خانٛدرَن خٲطرٕ أمۍ سپیشلی بنوومُت۔ اَتھ چھَنہٕ مِلاوَٹھ چھَنہٕ کِہیٖنۍ، خیبرٕ کھۄتہٕ چھُ یہِ واریاہ اَصٕل۔ خیبر دۄد کھۄتہٕ چھُ یہِ واریاہ بہتر۔ تُہۍ کٔروا یہِ خلقن رِکمینڈ، اگر تُہۍ یُتھ دۄد وٕچھِو؟ مےٚ چھُ باسان، ییٚمہِ حساب مےٚ ٹیسٹ اَتھ لوٚگ نہ حظ، یہِ چھُ واریاہ بہتر۔ خیبرٕ کھۄتہٕ چھُ یہِ لاکھ بہتر دۄد۔ وٕنکیٚس چھُ مارکیٹَس منٛز ہر جایہِ مِلاوَٹھ، ہر کُنہِ چیٖزَس۔ مگر یُس یہِ دۄد چھُنہ حظ وٕنکیٚس، یہِ چھُ واریاہ پیور دۄد، یہِ چھُ بیٚیہِ گامُک دیسی دۄد۔ دیسی دۄد یَتھ واریاہ، وَنان واریاہ اَصٕل چھُ یہِ۔ شہر کھسان یہِ صُبحٲے پَتہٕ۔ برابر۔ کۄکَر پوٗت سُہ تہِ کھسان شہرٕے۔ شہرٕے۔ مگر یُس یہِ دۄد چھُ، یہِ چھُ واریاہ اَصٕل۔ خیبرٕ کھۄتہٕ چھُ یہِ لاکھ بہتر، اَتھ چھَنہٕ کٕہٕنۍ مِلاوَٹھ۔ اَسہِ چھُنہٕ کمپیئر کَرُن کُنے کمپنی سۭتۍ لاکھ، مگر لگ بگ خیبرٕ کھۄتہٕ چھُ یہِ واریاہ ٹیسٹی۔ شُکریہ جناب، شُکریہ۔ یُس یہِ کٲڈ کرٛافٹ گولڈ دہی چھُ، قٲدر گوٗرٮ۪ن نیٚچوٗ سُنٛد نیٚچوٗ عاقب صٲب، ناو کوٚر أمۍ روشن سانہِ گامُک، خاص کر گرٕ والٮ۪ن ہُنٛد۔ تہٕ أمِس ٲسۍ بچپنس منٛز ونان، یہِ کرِ نہٕ کِہیٖنۍ، مگر یہِ درٛاو نٔو جنریشن آنٹرپرینر۔ ہُتھ کِنۍ چھُ میون دوس، کالر گوٚو کھڑا۔ چلو، دِیِو اجازت۔